الرحمن الرحيم. الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. صدق الله العلي العظيم. اللہ تعالیٰ ہس کھوژوٕنۍ وٲلۍ گٔے تِم لُکھ یِم ایمان چھِ تھاوان غٲبس پٮ۪ٹھ۔ یؤمنون بالغیب، یِم ایمان چھِ تھاوان غٲبس پٮ۪ٹھ، یعنی تِمن چیٖزن پٮ۪ٹھ یِم انسان سٕنٛدِ حواسِ خمسہ، انسان سٕنٛدِ أچھو نِش، نَسہِ نِش، کَنہٕ نِش، پوٗرٕ جسمہٕ نِش، عقلہِ نِش دوٗر چھِ۔ یِم چھِ انسانس یِمن چیٖزن منٛز یِوان۔ اتھ متعلق کوٚر اسہِ راتھ عرض۔ اللہ تعالیٰ فرماوان، قرآن چھِ ہدایت پرہیزگارن خٲطرٕ۔ پرہیزگار گٔے تِم، یِمن گۄڈٕنِچ کالٹی آسہِ، تِم آسن ایمان تھاوان غٲبس پٮ۪ٹھ۔ چونکہ ایمان چھِ دِلٕچ کیفیت۔ یہِ چھِ دِلہٕ سان کانٛہہ ونان، مےٚ ہسا اوٚن ایمان تِمن چیٖزن پٮ۪ٹھ یِم نہٕ مےٚ پَے چھِ، یتھ متعلق خبر دِژ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ ایمانٕکۍ کینٛہہ تقاضہٕ۔ ایمان اننہٕ پتہٕ أمِس مومنس پٮ۪ٹھ کیٛاہ ذمہ دٲری چھِ بنان؟ اللہ تعالیٰ فرماوان، ییٚمۍ شخصن ایمان اوٚن، تٔمۍ سٕنٛز گۄڈٕنِچ کالٹی چھِ امہِ پتہٕ، وَيُقِيمُونَ الصَّلَاةَ، تِم ہسا چھِ نماز قٲیِم تھاوان، تِم چھِ نماز قٲیِم تھاوان۔ یقیمون، یہِ چھُ درٛامُت اقامت منٛز۔ اقامت گوٚو کھڑا گژھُن یا کھڑا تھاوُن۔ یِتھ پٲٹھۍ أسۍ نمازِ برونٛٹھ تکبیٖر چھِ پران مؤذن، اتھ چھِ ونان اقامت۔ کیازِ أمۍ سُنٛد وننُکُے مطلب چھُ آسان باقین نمٲزٮ۪ن، ؤتھِو، وۄنۍ گٔژھِو کھڑا، وۄنۍ گٔژھِو نماز پرنہٕ خٲطرٕ۔ یِتھے پٲٹھۍ چھِ نمازِ متعلق آمُت اقامت، نماز کھڑا تھاوٕنۍ۔ مُراد نماز مستقل پابندی سان پرٕنۍ، آدابن ہُنٛد خیال تھٲیِتھ، خشوع تہٕ خضوع سان، تمہِ طریٖقہٕ سان یُس طریٖقہٕ ہیٚچھنٲوۍ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ اکھ انسان چھُ دعویٰ کران، بہٕ ہسا چھُس مومن۔ اللہ تعالیٰ چھُس ونان، ژٕ چھُکھ مومن، چانہِ خٲطرٕ چھُ قرآن ہدایتُک ذٔریعہٕ۔ مگر اتھ نِش لبکھ تیٚلہِ ہدایت، ییٚلہِ مومن بننہٕ پتہٕ ژٕ نمازن ہٕنٛز پابندی کرکھ۔ وۄنۍ یُس شخص ونان چھُ، بہٕ چھُس ایمان وول، مگر نماز چھُنہٕ پران مستقل، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ قرآن ہدایتُک ذٔریعہٕ۔ سُہ اگر راتھ دۄہ ونہِ، خدایا مےٚ دِ ہدایت، مگر ہُپٲرۍ چھِنہٕ نماز پران، تہٕ قرآن چھُ ونان کہِ أمۍ سٕنٛدِ خٲطرٕ چھُ ضروٗری، مومنس خٲطرٕ، یہِ گوٚژھ گۄڈٕ نماز ہٕنٛز پابندی، تِکیازِ نماز چھےٚ سُہ چیٖز یُس انسان اللہ تعالیٰ سٕنٛز بارگاہس منٛز یہِ پیش چھُ کران، پروردگارا، مےٚ ہسا اوٚن ایمان، وۄنۍ چھُس بہٕ ہر کُنہِ اعتبار چٲنِس بارگاہس منٛز حٲضِر۔ چنانچہ ییٚلہِ أسۍ نماز چھِ پران، أسۍ کیٛاہ چھِ گۄڈٕ پران؟ اللہ اکبر۔ اتھ چھِ تھوٚد تُلِتھ اَکہِ قٕسمُک أسۍ اعلان کران، أسۍ ہسا چھِ پوٗرٕ دُنیاہس نِش وۄنۍ بے خبر۔ اَسہِ ترٛوو سورُے دُنیا۔ وۄنۍ چھِ انسان خۄداے سٕنٛز بارگاہس منٛز حٲضِر۔ اَتہِ چھِ سبحانک اللہم وبحمدک وتبارک اسمک وتعالی جدک ولا الہ، اللہ تعالیٰ سُنٛد ثنا بیان کران۔ تَمہِ پتہٕ چھِ انسان خۄداے سٕنٛز بارگاہس منٛز بیٚہوان، یہِ چھُ پران سورہ فاتحہ۔ اتھ منٛز چھِ خۄداے سٕنٛز بُزرگی، بڑٲیی بیان کٔرِتھ پننہِ خٲطرٕ دعا کران۔ چنانچہ یُس مےٚ تۄہہِ پننِس وقتس پٮ۪ٹھ ووٚن مےٚ، ایاک نعبد و ایاک نستعین، اہدنا الصراط المستقیم، پروردگار اسہِ ہاو سیوٚد وتھ۔ گوٚو انسان چھُ دعا کران۔ امہِ پتہٕ چھُ یہِ انسان خۄداے سٕنٛز بارگاہس منٛز خۄداے سُنٛدُے کلام پران۔ پروردگارا، چٲنِس بارگاہس منٛز ہٮ۪کہٕ نہٕ پنُن بہٕ کلام پیش کٔرِتھ، چونُے کلام چھُس بہٕ تۄہہِ پیش۔ بڑٕ ییٚلہِ أمِس مزٕ چھُ مِلان، امہِ پتہٕ چھِ خۄدایَس برونٛٹھ کُن ونان، وۄنۍ آو نہٕ مےٚ اتھ منٛز برابر قرارا۔ یہِ چھُ خۄدایَس برونٛٹھ کُن جُکان رکوعس منٛز۔ اتہِ تہِ چھُ خۄداے سُنٛد یہِ تسبیح بیان کران، سبحان ربی، حظ پران، سبحان ربی العظیم۔ امہِ پتہٕ چھُ اتہِ پٮ۪ٹھ تھوٚد وۄتھان، اتٮ۪تھ تہِ چھُ خۄداے سُنٛد حمد بیان کران، سمع اللہ لمن حمدہ۔ بوٗز تٔمۍ، بوٗز ییٚمۍ سٕنٛدِ خٲطرٕ سٲری تعریٖف چھِ۔ اَمہِ پتہٕ چھُ وَنان، "ربنا لک الحمد"، پروردگارا چانہِ خٲطرٕ تہٕ اَتہِ تہِ چھُس نہٕ قرارا مِلان۔ پتہٕ چھُ اِنسان پنُن ڈیکہٕ، یُس نہٕ کٲنٛسہِ برونٛٹھ کَن جُکاونہٕ خٲطرٕ اِنسان تیار چھُنہٕ گژھان، یہِ چھُ خۄدایَس برونٛٹھ کُن ترٛاوان۔ اَتہِ چھُس پَران، "سبحان ربی ال۔" اَمہِ پتہٕ چھُ تھوٚد وۄتھان، یہِ چھُ خۄدایَس اَکہِ قٕسمہٕ وَنان، "پروردگارا، ژےٚ دیُتتھا مےٚ توفیٖق سجدٕ کرنُک؟" یہِ چھُ وۄنۍ دوٚیِم سجدٕ کران شُکرانہٕ طور پر۔ پروردگارا، شُکر چون، ژےٚ دیُت مےٚ یہِ سجدٕ کرنُک۔ اَمہِ پتہٕ چھُ التحیات پران، یُس زٕ رکعت کٔرِتھ پران، اَتٮ۪س تہِ چھُ کران دُعا۔ درود سوزان حضرت نبی کریم صلی اللہ علیہ وسلم، تَمہِ پتہٕ پننہِ خٲطرٕ دُعا کران، "اللہم انی ظلمت نفسی ظلما کثیرا"، پروردگارا، مےٚ کوٚر پانس پٮ۪ٹھ واریاہ ظُلم، بہٕ چھُس نہٕ چٲنۍ ہٮ۪کان کانٛہہ حق عبادت کٔرِتھ۔ یا دوٚیِم دُعا، "رب اجعلنی مقیم الصلاۃ ومن ذریتی ربنا وتقبل دعاء"، پروردگارا، مےٚ بناو نماز گُزار، اقامت، بہٕ گوٚژھُس کھڑا تھاوُن نماز مستقل۔ مخصوٗص گوٚژھُس نہٕ بہٕ رمضان نمٲزۍ آسُن، جمعہ نمٲزۍ آسُن، وقتی نمٲزۍ آسُن، بلکہِ پانٛژن وقتن ہُنٛد گوٚژھُس بہٕ پابند، بیٚیہِ گوٚژھ میون عیال تہِ نماز گُزار۔ اَمہِ پتہٕ چھِ کران یہِ، "السلام علیکم ورحمۃ اللہ، السلام علیکم"۔ خۄداے سٕنٛز بارگاہ منٛز چھُ وۄنۍ واپس یِوان۔ گوٚو، یہِ چھِ سۄ عبادت یَتھ منٛز اِنسانَس روزٕ تہِ چھِ جمع گژھان، زکوٰۃ تہِ چھِ جمع گژھان۔ کِتھ پٲٹھۍ؟ روزن منٛز کیٛاہ چھُ تھاوان اِنسان؟ یہِ ما چھُ کھٮ۪وان چٮ۪وان؟ یُتھُے اللہ اکبر کوٚرُن، وۄنۍ چھُ أمِس پٮ۪ٹھ کھیوٚن چیوٚن حرام، وۄنۍ ہیٚکہِ نہٕ کھٮ۪تھ یہِ۔ وۄنۍ اَکہِ قٕسمُک روزٕ تہِ چھُ اَتھ منٛز جمع۔ وۄنۍ کَرِ کَتھ کٲنٛسہِ سۭتۍ؟ روزن منٛز ہیٚکہِ نہٕ گرٕ واجنہِ نزدیٖک گٔژھِتھ، نٮ۪ماز پران پران ہیٚکیٛاہ گٔژھِتھ؟ یہِ ہیٚکیٛاہ کلام کٲنٛسہِ سۭتۍ کٔرِتھ؟ ٹھیٖک یِتھَے پٲٹھۍ اِنسان چھُ اَتٮ۪س یہِ پَنُن مال تہِ خرٕچ کران، أمِس گٔژھ آسٕنۍ سۄ جاے یۄس صاف آسہِ، یۄس مسجد پاک، اَتھ پٮ۪ٹھ چھُ مال اِنسانَن خرٕچ۔ گوٚو کہِ یہِ چھِ سۄ عبادت یَتھ منٛز اِنسان روزن ہُنٛد تہِ چھُ کنسپٹ یِوان، زکوٰتُک تہِ کنسپٹ یِوان۔ سٮ۪ٹھاہ ندامتہٕ سان چھِ خۄداے سٕنٛز بارگاہَس منٛز حٲضِر۔ ییٚلہِ اِنسان اَمہِ طریٖقہٕ سان نٮ۪ماز پَرِ، قرآن چھِ حض أمۍ سٕنٛدِ خٲطرٕ ہدایت؟ چھَنہٕ حض یِہوٚے قرآن تیٚلہِ ہدایت أمۍ سٕنٛدِ خٲطرٕ؟ پَتہٕ یہِ منٛگان چھُ پروردگارَس، اللہ تعالیٰ چھُس نہٕ خٲلۍ کران۔ ایمان اَننہٕ پَتہٕ ایمان وٲلۍ سٕنٛز بٔڑ بار کالٹی، صفت یۄس چھِ، سۄ کیٛاہ چھِ؟ نٮ۪مازَن ہٕنٛز پابندی۔ اس لیے ارادٕ کرو، أسۍ پرو نہٕ اکھ نٮ۪ماز کینٛہہ، بلکہِ پانٛژن نٮ۪مازن ہٕنٛز، تتھ سۭتۍ سۭتۍ واجبات، فرٲیض، سُنت، نفل کٕم چھِ، تِم تہِ کرو ادا۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد۔